kuda pishni bro assalamu alaikum wa rahmatullahi wa barakatuh sath godnish guzarish baaki sari sati the mobile band no mobile ch kaifi jaan san bojo ka koshish karo ki mobile bachay koshi dilasmas ashi wasun tami ko atya nafa thayo barada to ethi mobile mein band ho ki kare bujun ki Azın şuna soruyu tavucu rozun kukun. Mobile özkun. Elhamdülillah. Elhamdülillahi Rabbil alemin. Ve salatu ve selamu ala seyyidil enbiyayi vel mursalin. Ve ala alihi tayyibine tahirin. Ve ala man tabi'ahum bi ihsanin ila yevmiddin. أما بعد قال الله تبارك وتعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الرحمن علم القرآن خلق الإنسان علمه البيان وقال النبي صلى الله تعالى عليه وسلم إن الله تعالى يرفع بهذا الكتاب أقواما ويضع به آخرين أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى آل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمن بالخير وبك نستعين يا فتاح يا فتاح يا فتاح آج کے تو آواز کم مقصود چاہیے پبلک بوزن کرو سا آواز کم یہ گونجن آواز کس مائک میکنک آج کر سا آواز کم واریا تو سا مائک پنجا شیر تو مگر آواز ہس نا کنی سورہ رحمان امی کیا آیے کریم کر میں تو برو کن تلاوت کل قرآن پاکس من اکھ تو ژۄداہ سورہ شریف سارنی سورہ شریفن اکھ اکھ نامہ مبارک اڑین سورہ شریفن اکہ کھوت زیادہ نامہ مبارک مثلاً سورہ فاتحہ تک لکھمت اکوہ نامہ مبارک کچ مگر مشہور نام سورہ فاتحہ کن سورہ زز نامہ مبارک مگر عموماً باقین اکہ اکہ نامہ مبارک گڈنک سورہ گو سورہ فاتحہ آخری سورہ گو سورہ ناس گورنمنٹ تھا چندس مزہ مے ون گڈنت ول یپر کن بوز دین کت تم تماش میں کرو کی سورہ رحمان رحمان کیا گو یہ اللہ تعالیٰ سن نام مبارک صفاتی نام رحمانک معنی گو صبر مہربان کیا مفتی تقی صاحب عثمانی دامت بدکم ترجم لکھمت رحمانس صبر مہربان کھنا سارنی پہ مہربان
بینہِ مٔنٛزۍ ٲسۍتَن یا نٮ۪مٲزۍ ٲسۍتَن، فرمانبردار ٲسۍتَن یا نافرمان. یِتھ کٲٹھۍ آفتاب چھُ سارنٕے ترٛاوان لایِٹ، زوٗن چھِ سارنٕے ہِنٛدِ خٲطرٕ زوٗن کھَسان، اَتہِ چھَنہٕ تقسیٖم، آکسیٖجَن چھُ چَلان سٲرسٕے سارنٕے چھِ، گۄناہگار تہِ چھِ چٮ۪وان آکسیٖجَن، ثوابگار تہِ چھِ چٮ۪وان آکسیٖجَن، رحمان سب پر مہربان. سورہ رحمان شریٖفَس مُتعلِق فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلمو، یہِ حظ ٲسۍ قۄرانہِ پاکٕچ مہرِنۍ، قۄرانہِ پاکٕچ عروٗس القرآن. فون کٔرِو بنٛد کٔمِس چھُ بَچن کٔڑِو مےٚ نٮ۪بر. اَتھ چھِ فضیٖلت، سورہ یاسیٖن شریٖفَس چھِ پَنٕنۍ فضیٖلت. سورہ یاسیٖن شریٖفَس مُتعلِق فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلمو، یہِ حظ ٲسۍ قۄرانہِ پاکُک دِل. یِتھ کٲٹھۍ اِنسان سٕنٛدِس جِسمَس منٛز دِل، یۄس حیثیت دِلَس چھِ سۄے حیثیت چھِ کَتھ سورہ یاسیٖن شریٖفَس قۄرانہِ پاکَس منٛز، سُے مقام چھُس. فرموُکھ مےٚ چھُ تَمنا تہٕ آرِزو سورہ یاسیٖن شریٖف گوٚژھ میٛٲنِس پرٛٮ۪تھ کٲنٛسہِ اُمَتہِ زبٲنی یاد آسُن. واریاہو لُکو ییٚلہِ یہِ اِرشاد بوٗز رسول اکرم صلی اللہ علیہ وسلم، تِمَن اوس نہٕ توٚتام اِرادٕ سورہ یاسیٖن یاد کَرنُک نہ، مگر تِمو ییٚلہِ یہِ بوٗز کہِ یہِ ہسا چھُ تَمنا کوٚرمُت، آرِزو کوٚرمُت حضرت رسول اکرم صلی اللہ علیہ وسلمو، تِمو دوٚپ بہٕ تہِ ہسا کَرٕ سورہ یاسیٖن شریٖف یاد، مگر کَمہِ نیٖتہٕ کہِ تِہُنٛد یہِ آرِزو گژھِ پوٗرٕ. ویسے مُسلمان چھِ تٔمسٕے وَنان، عاشق چھِ تٔمسٕے وَنان، وفادار چھِ تٔمسٕے وَنان، ییٚمِس یہِ تَمنا آسہِ یہِ آرِزو آسٮ۪س کہِ بہٕ تہِ گوٚژھُس تِہُنٛد وفادار تہٕ فرمانبردار بَنُن، تٔتھۍ منٛز یہِ شوٗب اَسہِ. تہٕ واریاہو لُکو کوٚر سورہ یاسیٖن شریٖف یاد. فضیٖلت چھَس الگ پَتہٕ، یہِ گوٚو آرِزو. فضیٖلت کیٛاہ چھَس؟ یُس سورہ یاسیٖن شریٖف تِلاوت کَرِ اَکہِ لَٹہِ، دَہَن قۄرانہِ مجیٖدَن ہُنٛد ثواب چھُس لیکھان اللہ تعالیٰ نامے اعمالَس. یُس صُبحٲے سورہ یاسیٖن شریٖف پَرِ، سارے کامہِ چھُس أنٛزراوان اللہ تبارک تعالیٰ اَمہِ کہِ برکت. یُس راتھ کیُتھ سورہ یاسیٖن شریٖف پَرِ، شام پَتہٕ پٔرۍتَن یا خۄفتَن پَتہٕ، اگر تٔتھۍ رٲژ منٛز گُزریو تہٕ شہادتُک درجہٕ دِیَس اللہ تبارک تعالیٰ. بَچہٕ ہوت اگر پَرِ، سیٖری کَرٮ۪س پروردِگار عطا. اگر جنٛگلَس منٛز وَتھ رایَس، وَتھ ہاوَن وول چھُس نہٕ کٕہٕنۍ، ریگِستان چھُ جنٛگَل چھُ، سورہ یاسیٖن شریٖف پوٚرُن، أمِس آیہِ پروردِگار وَتھ. کِتھ کٲٹھۍ آیَس؟ تٔمِس تَگہِ نہ حظ صاحب صٲبَس سُہ اوس سٕہَن وَتھ، کٔمۍ ہووُس ہاونَسا کِنہٕ یہِ ما چھِ کیٚنٛہہ ٲکِتھ مٔکِتھ نوزُ بِاللہ مِن ذٰلِک، کٲنٛسہِ تُل کَلمَتھ نیوٗن یِتھَے کٲٹھۍ سٹوریا لیٚکھِتھ. یِم چھِ تٲریٖخی واقعات، حق تہٕ پوٚز. بیٚیہِ چھُ اللہ تعالیٰ کُنہِ ساتہٕ مَلٲیکَن سوزان اِنسٲنی شَکلہِ منٛز، قۄرانہِ پاکَس منٛز چھُ اَمیُک تذکِر، حدیٖث مُبارکَن اَمیُک تذکِر. مثلاً شخصا اَکھ چھِ أمِس رٲو وَتھ جنٛگلَس منٛز، وۄنۍ کوٚت گژھِ بِچور، یَپٲرۍ گژھیٛا یَپٲرۍ گژھیٛا، جنٛگَل چھُ واریاہ بوٚڑ. اللہ تعالیٰ سوزِ مَلٲیکَس، مگر مَلٲیِک شَکلہِ منٛز نہٕ کیٚنٛہہ، اِنسان شَکلہِ منٛز. تٔمِس باسہِ یہِ چھُ یَپٲری کُس تام نفرا، یہِ کَرِ أمِس یہِ اٮ۪لٮ۪کس سیلٮ۪کٹ، دَپٮ۪س ہے خٲرِتھٕے ٹھیٖک پٲٹھۍ، تُہۍ کوٚت یَپٲرۍ؟ ہے بہٕ حظ اوسُس پَکان، مےٚ حظ رٲو وَتھ. ژےٚ کوٚت چھُے گژھُن؟ ہے مےٚ حظ اوس گژھُن یور فَلٲنۍ جایہِ، کَرے وَچھُم گژھُن. ہے مےٚ تہِ ہے توٗرۍ گژھُن چھُ نہ. دوٚپُن پَک، مےٚ چھِ وَتہٕ ییٚتہِ سارے وَنہِ. أمۍ دوٚپ شُکُر خۄدایَس کُن، واتنووُن تَتھ بٔستی تانۍ، تَتہِ پٮ۪ٹھ دوٚپنَس مےٚ چھُ یَپٲرۍ گژھُن، مےٚ چھُ گژھُن. یہِ اوس نہ مَلٲیِک، أمِس کوٚت اوس گژھُن بٕتھِ، مگر اوٚتانۍ تہِ اوسُس گژھُن اَندے موٗجوٗب. اَتہِ پٮ۪ٹھ گوٚو یَپٲرۍ دوٚپُن یہِ گٔے بٔستی نیر گژھ. تٔمۍ کوٚرُس شُکریہ، ووٚتھ تہٕ درٛاو. تٔمِس خبر چھُ کُس تانۍ نفرا، اَدٕ اِتفاقَن سَمکھیو مےٚ أمِس تہِ اوس گژھُنُے، مےٚ تہِ اوس گژھُنُے، تہِ چھَس نہٕ پَتہ کیٚنٛہہ. یہِ حظ اوس پَروَردِگارَن مَلٲیِک اِنسٲنی شَکلہِ منٛز، بَبَرکَت یہِ سورہ یاسیٖن شریٖف. بہرحال چھُ زیوٗٹھ موضوٗع. فرموُکھ اگر کانٛہہ قریٖب المرگ آسہِ، وفات آسٮ۪س نزدیٖک، سورہ یاسیٖن شریٖف پٔرۍزیوس چاندَس پٮ۪ٹھ، سکرات الموت گژھٮ۪س سَہل تہٕ آسان. یعنی مَلٲیِک ییٚلہِ یِن أمِس روح کَڑنہٕ خٲطرٕ، مَلکُ الموت علیہ السلام، سُہ ییٚلہِ بوزِ سورہ یاسیٖن شریٖف اَتٮ۪ن تِلاوت کَران کُس تانۍ یِہِنٛدِس چاندَس پٮ۪ٹھ، سُہ کَرِ أمِس سۭتۍ آسٲنی ہُنٛد معاملہٕ، بَڑٕ نرمی سان کَڑِ أہُنٛد روح، بَڑٕ نرمی سان. سوال سُہ چھا سورہ یاسیٖنَس پرٛزناوان؟ گٔژھۍ نہ پرٛزناوٕنۍ. تَمام مَلٲیِک چھِ پرٛزناوان کَتھ؟
قرآنی مجید اس گورا تھا چند اس موبائل ول بیا گور نوم ول پاک موبائل کی دنیا چلو ون چاسن بون وسنے گاڑی مس لاگنے ریل تلنی یشن اس ہوشی کی کتن چھ جویس کتن چھ جویس انگو یل تا گونا یل عام گسن چھ گونا باسن کی بات کھنس تلن ریل وتی پگنس تلن ریل چائے چنس تلن ریل سوچنی اما مے پجا تلن کین اگر تلن پچن پانس اس تھون کین شوق چھس یہ کر شیئر کیا کر سر تراون چھ موبائل اس کیا تراون تس نو ہوش کین مے پجا یہ تراون کین نہ کرے خاتون فون انداز لگے مہمان سے کیا معاملہ گسن گھر ول سن گوز تتی اس چائے چن پتہ بیان کرن اسودی کتھا پچیس منٹ کین تھا انسان اکی چوٹ کین پانچ شت ہے اکرام احترام چھنا یہ الگ مسئلہ پوسٹ کوتا کھی کم کیا زیاد کیا کیا کھی مگر تھوس نا برونٹ کن ات چوٹ چیز تھون سو وان چوٹ چیز تھون سو بیکری چوٹ چیز تھون چلو ٹھیک ون چھ وار چائے اصا انسان چھ بون کن وچن چائے چھو مگر چھ پتہ مے کس ریل تلن تلمت کم تان نادان ریل چلو تجھے تھے تراون کا فیس بکس کیا سا گو کہین مے حس کور خاتون ایک فون دن مفتی صاحب نش کیا تم سے کہ جائے چائے چون مے پس ٹھیک سو چائے چن چن من لگے تو مگر چشے واریا ورائٹیز بروٹ کہ کیا چھ نو مے کیا سو بھائی دون بترا وے وڑی تم تو موبائل اس تچ پے پے واریا ورائٹیز کیا کر بہ چا واریا واشن تبصرت کرمت دون اے مولوی سونا کم خری جبریل شوی کم خری کم ہی چھ ملائک بنک پور خری بہیم شوی اگر زیادہ کھیت گپن بنی کیا بنی یہ فارسی والس فرمت کم خوری جبریل شوی کم کھی جبریل بنک کیا بنک یہ پنہ جائیں صحیح کھینے یل کم چھ ملکوتی صفات گھن غالب ثے پہ کیا گھن زیادہ یل حیوانی صفات گھن غالب ثے پہ توے اولیاء تمبیا کم کھمت کہ تم کھن ضرورت موجوب اس کھن چاہت موجوب کیا اس گھ مزہ یون رت یوتان یوتان کھس یار توتان ترو نس کھیت مے دوست اخس دوست کیا چھ مرتب چھس اللہ تعالیٰ واریا تھود بوڑ کورمت عطا اکثر زیارت کران رسول اللہ صلی اللہ علیہ وسلم اکثر کیا کال برون سمکیوم سہ دپ مے ہسا وچ خوابس من حضرت رسول اکرم صلی اللہ علیہ وسلم تم پڑنائی نماز زرہ کس اخ اس یہ سات چوتھی بیس بیاکھ صاحب نماز مکلو پڑھت مے کور عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت کیا نصیحت فرمائی تو کیا فرموس مے کھو کم دنیا من ست کھیج کم کیا نصیحت کیا مے کھو دنیا من کم ست کھیج کم سوس ویسے تھی تھوڑا کم کھیون اسی مقابل پتہ کور تم اخ کال وین بالکل بندی حض توتان اس 70 کلو تمس وزن تو اوتر مے سمکھو تم دوس 51 کلو کچھ 51 کلو ون اس بوتھمت بی بون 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 زیادہ کھین سی زیادہ ندر یون توے چھ اس فجر نماز ہکن پڑھت نہ گوبن چھ اور کم شنگن یہ قرآن پاکس مز جنتی ہن علامت لکھت کہن علامت اور بخاری شریف مز ترمذی شریف مز روایت ایمان وول کھون اکسی اندر مس غیر مومن کھون ستن اندر من کچن ستن اندر من ستن تو اکس گژھنا فرق بہرحال ون یم سات ام تروی فیس بکس یم زانن تم دپن ہے ام آسن زیادہ کھمت کی چائے پیال اخ یاز آسن تم بی چوچ رسا مگر یمن کین ات کی بہانہ گش میلن مولوین مخالفت کرنش تم آسن صلوات خبر کتے سوز می تم سات آسن نا تم سری گناہ خمس یس انفرادی عمل لگ بو کم کما ہا زیادہ کما ہا یو اسن تراون میڈیا اس کچنو ہوش تمس کی یہ کہ گو عقل تعاون اور پرچم اس مولوی لکھ حضرت مفتی شفیع صاحب رحمۃ اللہ علیہ تمو فرمو یہ ملامتی فرقہ ہے کس یہ مس نے کانس اس ملامت کرن سوچ کرن ملامت کمس مولوی اس وشتہ ملامت کت کٹ گسن اگر اصل پلو لاگت اسنس کیا زبردست اصل تبن لاگنا من تو سلوا شک وسن نہ چھ پیون کماون نہ کی یہ پوز یہ مس نے ساری چیز مفتی حض دستار تش میں مفتی آنت تش مفتی تو یہ بنیان یہ اس اتر خبر کم انمس میں نے پائی ون سردی وتن مس خدایا
ژٕ چھُکھا یوٗت پیار کران پَنٕنٮ۪ن بنٛدن سۭتۍ وٕنہِ چھُ سردی وۄتھ نہٕ دوٚپُن رٹھ سا یہِ گٔے بٔنیان. بہرحال اگر اصل لوگُن دپان ہے من تہٕ سلوا چھُکھ کیٛاہ چھُکھ من سلوا اوس نہ وسان بنی سایڈن یعنی مُفتُکُے. اگر بِچٲرِس ژھیٚنمٕتۍ پَلو ٲسۍ نہٕ یِمن شِکس لگان کر پوٗرے وۄنۍ پوٚرکھ وۄنۍ یہِ گوٚو ملامتی فِرقہٕ. اگر مولوی سُنٛد بچہٕ نیٚچوٗ مولوی بنیو کیٛاہ بنیو دپان پانہٕ تہِ اوس اَن پَڑٕے نیٚچوٗ تہِ تھوٚن اَن پَڑٕے. اَسہِ چھِنہٕ یِم چھِ اَن پَڑھ کٕم مولوی حظ کیٛازِ ہُم آسہِ پوٚرمُت اے پٕلَس بی کا ہول سُکیر کیٛاہ گوٚو سُہ چھُنہٕ پوٚرمُتُے یا پوٚرمُت چھُ کَمٕے پَہن. اگر ڈاکٹر بنیو کیٛاہ بنیو پروردِگار تیٚلہِ ترٛاینَس نہٕ کیٚنٛہہ دَپنَس ہے لُکَن چھُو دَپان شُرۍ پَرنٲیِکھ تِم بَنٲیِکھ عالِم پانہٕ بَنووُن ڈاکٹر پانہٕ بَنووُن گوٚو اگر ہُہ کوٚرُن تہٕ تیٚلہِ چھَس مَلامَت اگر یہِ کوٚرُن تیٚلہِ چھَس آسہِ اَصٕل گاڑِ منٛز. دَپان وُچھ کٔژَن لَچھَن آسہِ یہِ گٲڑۍ دوٚپمَس پنٛدہَن تہٕ وُہَن لَچھَن آسہِ وُہَن لَچھَن ہٕنٛز گٲڑۍ چھَس أمۍ اوٚن کَتہِ. اگر بِچور سوموَس اوس پرٛاران سومو کَر یی بہٕ کھَس گاڑِ دَپان یِمَن کَر پوٗرے تہٕ وۄنۍ پوٗرِس آز. تہٕ یہِ مَلامَتی فِرقہ ہے کیٛاہ بات سَمٕجھ آ گٔے. مگر دوستو یُس علمایہِ دیٖنَن مَلامَت کَرِ تٔمِس آسہِ پَگاہ معاشرَس منٛز مَلامَت تُلٕنۍ. کِتابَن منٛز چھُ لیٚکھِتھ اگر کانٛہہ عالِم خۄدا نہ دیٖن نجات کَم عمل تہِ آسہِ کیٛاہ توتہِ چھُ قابِلِ احترام توتہِ چھُ قابِلہِ ٹھیٖک چھُ پانہٕ چھُ کَم عمل مگر مُمکِن چھُ تَہنٛدِ محنتہٕ سۭتۍ ما آسن ہَتہٕ بٔدی لُکھ یِم زَن راہہِ راستَس پٮ۪ٹھ آمٕتۍ آسن آسہِ نہ ہیٚکہِ نہٕ ٲسِتھ کیٚنٛہہ یہِ سیٚودُے کَتھ آسہِ. خدمت آسن کٔرمٕژ قۄرانہِ مجیٖدٕچ خبر کۄس اَدایی پَروَردِگارَس پَسنٛد دَپٮ۪س نیر گژھ بۄخشمَے ژےٚ تہِ تہٕ أسۍ کَتھ لاگو وۄنۍ یِمَن ترٛکٕر ییٚتہِ دُنیاہَس منٛز پَنُن پان گوٚو مٔشتٕے. پٲلِس ٲسِن مرحبا کٔمِس پٲلِس ٲسِن مرحبا تٔمِس ووٚن مولوی صٲبَن دوٚپنَس تہٕ پہلۍ بایا چرا علم نیا موزی دوٚپنَس ژےٚ کیٛازِ ہیٚچھُتھ نہٕ علم نازرے یوت پوٚرُتھ پَتہٕ ژوٚلُکھ تہٕ لٲگِتھ تیٖر رَچھِنۍ علم پٔرۍ زِ توتہِ مولوی فٲضِل بٔنۍ زِ ہے. تٔمۍ دوٚپُس آ چھِ خُلاصہٕ علم حظ تہٕ آموختم دوٚپنَس حضرت علمُک خُلاصہٕ چھُ مےٚ سورُے ہیوٚچھمُت علمُک خُلاصہٕ چھُ مےٚ یُس علمُک نِچوڑ چھُ سُہ چھُ سورُے ہیوٚچھمُت. دوٚپنَس چے آموختی باز گوے کیٛاہ چھُے ہیوٚچھمُت ژےٚ وَن دوٚپنَس خُلاصہٕ علم پنٛج چیٖز اَستہٕ کیٛاہ خُلاصہٕ علم علمُک خُلاصہٕ چھُ پانٛژھ چیٖز کٔژ دوٚپنَس باز گوے وَن تیٚلہِ کیٛاہ کیٛاہ دوٚپنَس یہِ مےٚ ہیوٚچھمُت چھُ دوٚپنَس کیٛاہ چھُ ہیوٚچھمُت دوٚپنَس اَکھ چھُم ہیوٚچھمُت یوٚتانۍ دُنیاہَس منٛز پوٚز چھُ اَپُز وَن نہٕ زانٛہہ یوٚتانۍ دُنیاہَس منٛز پوٚز چھُ یعنی بہٕ وَنہٕ نہٕ اَپُز زانٛہہ اَتھ پوٚز کَر گژھِ ختم زٕہٕنۍ اَمیُک وَنے گوٚو بہٕ وَنہٕ ہمیشہٕ پوٚز تہٕ یوٚتانۍ دُنیاہَس منٛز پوٚز چھُ اَپُز وَن نہٕ زانٛہہ یوٚتانۍ دُنیاہَس منٛز حلال چھُ حرام کھٮ۪مہٕ نہٕ زانٛہہ حرام کھٮ۪مہٕ نہٕ کٔژ چیٖز گٔے یوٚتانۍ مےٚ پَنٕنۍ ٲب پانَس منٛز موٗجوٗد چھُ لُکہٕ ہٕنٛدۍ ٲب ژارنہٕ زانٛہہ لُکہٕ ہٕنٛدۍ ٲب ژارنہٕ اَدٕ مےٚ پَنٕنۍ ٲب پانَس أنٛدرٕ کَنۍ نِش خبر کۭتۍ. حضرت مُفتی محموٗد صٲب علیہ رحمہ اوس فرماوان ییٚلہِ اَکھ اِنسان بیٚیِس کُن اوٚنٛگجہِ سۭتۍ اِشارٕ چھُ کَران ہُمِس منٛز چھُ یہِ ٲب اَکھ اوٚنٛگٕج کٔرٕن تٔمِس کُن اَکھ اوٚنٛگٕج کیٛاہ کٔرٕن ترٛےٚ گٔے یَس پانَس کُنَتھ. اَمیُک معنے یہِ چھُ وَنان أمِس چھِ اَکَے ٲب مےٚ چھِ اَہنٛدِ کھۄتہٕ ترٛۄگنہٕ ٲب مےٚ چھِ اَہنٛدِ کھۄتہٕ. اَسہِ کَتہِ پوٚرمو پَروَردِگارَن تُہۍ نیٖرِو ڈاکٹر بٔنِتھ پَتہٕ کٔمِس کٔمِس چھُ روٗحٲنی ٲب کٔمِس کٔمِس چھُ اخلٲقی ٲب. اَسہِ فرمووُکھ بہتریٖن گاش دار چھُ سُہ ییٚمِس گۄڈٕ پَنٕنۍ ٲب بوزنہٕ یِن. تۄہہِ چھا دھیان مےٚ کُن ترٛیِم کیٛاہ ووٚنُن ییٖتِس کالَس مےٚ ٲب موٗجوٗد لُکہٕ ہٕنٛدۍ ٲب ژھانٛڈنہٕ. ژوٗرِم ووٚنُن ییٖتِس کالَس پَروَردِگار سُنٛد دَرواز یَلہٕ چھُ مخلوٗق کِس دَروازَس پٮ۪ٹھ گژھِ نہٕ زانٛہہ مخلوٗق کِس دَروازَس پٮ۪ٹھ زانٛہہ گژھِ نہٕ تور. یِژھ خۄداے سُنٛد دَرواز کَر گژھِ بنٛد زٕہٕنۍ نہٕ. پوٗنٛژِم یوٚتانۍ نہٕ جنتَس منٛز دٲخٕل گژھِ کوٚتانۍ جنت نفسہٕ شیطانَس نِش بے خبر روزنہٕ زانٛہہ یعنی ہر وقتہٕ چھَم نظر شیطان گوٚژھُم نہٕ ڈالُن نفس گوٚژھُم نہٕ غٲلِب گژھُن. بہرحال فرمووُکھ کہِ کَم کھُری جبریٖل شفیع کَم کھُری کَمٕے کیٛاہ تہٕ مَلٲیِک بَنٮ۪کھ. آ یہِ چھُ حضرت شاہ ولی اللہ صٲب محدث دہلوی رحمو زیوٗٹھ مضموٗن لیوٚکھمُت کِتابہِ منٛز اَتھ پٮ۪ٹھ ییٚلہِ ہسا اِنسان کانٛہہ چیٖز کھٮ۪وان چھُ یہِ چھِ حیوانیتٕچ عمل کَمِچ مُشابت چھِ گژھان حیوانَن سۭتۍ ییٚلہِ عبادت کَرِ مُشابت چھِ گژھان مَلکَن سۭتۍ. مَلک چھُ اَکھ الگ مخلوٗق حیوان چھُ الگ مخلوٗق اِنسان چھُ منٛزباگ کیٛاہ چھُ یہِ چھُ ٹوٗ اِن وَن کیٛاہ چھُ
أمس أخ سرحد لالن ملايكن سيد أخ سرحد لالن بياك لالن غوبنان سيد چاروائن سيد إسلام آز باغ أمك ماني أخ سرحد چس يه بياك سرحد چس يه أگر أم پولو نفس كنترول سنوز تو تل چمز غسا مشابت مالكن سيد اور أگر أيت أندس كون گو يه غس تمن دي بروت چنانچه انبياء وليهان چوك لكمت انبياء عليهم السلام چه ملکو خود کیا تھت تو بیر درجس من شاہ صحیح کن نا اگر یو کن گو خوڑ کن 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 ہی وینی تس کن فرمو یہ گاش تیند کھوتی پاتھئی تیند کھوتی اولائک کل انام بلہم ازل اللہ تعالیٰ فرماون تیم دیکھے حیوان سے حیوانی چزنگن سے چزنگ بلہم ازل بلکی تیند کھوتی پاتھئی برحال یاو بدل موضوع سورہ رحمان کیا یا سیش قرآن پاکش مہرین یعنی اتکر مہرین سجاون چھ تیتھے کٹھ اللہ تعالیٰ سورہ شریف سجومت مگر ماہرین سجاون امیک معنی گو تیل دیتک اجازت ات اگر شرعی حدودن مزا تیل جائز اگر شرعی حدود نبر تیل حرام کیا زنان موٹ لائک زنان موٹ مز پرواہ چھن کی مگر اگر بہر ان لاگن مز یم اونگ پہ پھکس تان سنس علاقس مز سا کن تیل لانت کم کیا بہرحال تیل کار شر اتھے کٹھ ماہرین آب شیر کنہ زنس اگر تور ثائے باقی حرام کیا وم یل تمس لوگ پانے آب شرن آز تگس نا خبر کیا گومت اس مودمت یوت سہ پان پانس غسل دت اگر مودمت پانس غسل آسے دن دپوس دی پانے غسل پتہ ہو ولو بہ گزروس تو ولو کفن سورہ رحمانس من کیا ون زیٹھان بہ کی گھتا منٹ یعنی بہ سمیٹ تھا سا خبر یہ موبائل چندس آ بہ دپان بس ون ات پہ یہ اس بوزان نم یہ موبائل کت کت چوز کت دھیان سان موبائلس نی گو پتہ بوزان گر فرصت سان گڑ ام سی گھ اصل آمنا سامنا سورہ رحمانس من اللہ تعالیٰ ہن آلو کورمت جنن تو انسان اکوٹے کیا جنن تو انسان نت یا ناس یا لذینا آمن یا ناس گو لوکو جن تت مراد مگر یل فرموک دشونی کورک آلو ات مز آئی تمام انسان تمام جنات کیا دشوئے بنائے اللہ تعالیٰ پنہ عبادت خاطر وما خلق تل جن وال انسا اللہ لیا کیا فرماون اللہ تعالیٰ یمن جنت انسان ہو جنت انسانو مے تو یہ نعمت کرو عطا تھی کیا ناشکری کرن تھی کیا اور کچا ناشکری چھو کرن فبأي آلاء ربكما تكذبان امیک معنی گو آلا معنی گو نعمت فبأي آلاء خدا سنس کنجس کنجس نعمت سوتھ ناشکری کرن تکذیب کرن ہوش چھنا کہین اس فرماون اللہ تعالیٰ جنن دیتے انسان اور یہ آئے کریم چھ سورہ رحمانس مز اکترہ لٹہ آمت کس لٹ کس لٹ سوال چھ اللہ تعالیٰ سے شکایت کرنی ہے جنت انسانو تھی کیا نافشکری کرن نافرمانی کرن تکذیب کیا چھوتے کرن جھٹلاون کیا چھوتے میان نعمتن اگر لاسٹس فرمایا اکی لٹ تو کافی اس اگر لاسٹس فرمایا اکی لٹ تو اس نا کافی مگر فرمون کس لٹ اکتر لٹ کس لٹ اچھا نا فبی ائی اعلی ربکما تکذبان کس لٹ اکتر لٹ ات اکسی سورس مز ات کیا وجہ ات وجوہات گڑ پروردگار نعمت تذکر کران پتہ دپان اے جنت انسانو کیا روو تھی ات نعمتس کیا کرو تھی تقزیب پتہ بیاکھ نعمت گنزراون اے جنت انسانو تہ کیا گو ات نعمتس تہ کرو تھی تقزیب تو اکترہ لٹ کر پروردگار شکایت اکسی سورہ شریفس مز یم کم کم نعمت ات مز ات مز جنت نعمت تہ ات مز دنیا چی نعمت تہ ات مز پھل فروٹ تہ ات مز تمام چیز عجیب عجیب چیز ات مز ات مز جہنمک تذکر مدانی معاشرک تذکر سوال جہنمک تذکر کور پروردگار پت فرمون فبی ایا اعلی ربکما تکذبان تہ سوکس نعمت ہمس انسان دزن آس نوزکس مز سکت گئی نعمت یا اتھے کٹھ مدانی معاشر یرسل علیکما شواظ من نار و نحاس فلا تنتصران فبأي آلاء ربكما تكذبان اے جنو اور انسانو یل تہ مدانی معاشرس مز آسو بہ تر نار یل کیا تراو
خدایا نجات یورسل چھوڑا جائے گا تم دونوں کے اوپر علیکما ناری تراؤن دو آستہ تیتو یہ ترامس رنگ ترامس سوال یہ کتھ گئی جامت ایم پتی اللہ تعالیٰ فرمو فبی ای آلائی ربکما مے ونتو اکھ شخص دراو یم کوچ کین سہ بے غم کیا چھ لوڑ ووڑ چھ آسان اتس مز کہین بت چھ ہلکر ہن بہت کس کس امس ون ایک نفرن دپنس ہے ہلکر ہن چھ اپر کوچ بدلاو کوچ مے ون یہ چھ نعمت ہن ون کن نہ کیا خیال ہے ہے ام کو نہ احسان امس پر بونٹ ہے ون سو دمس کی ہے اکھ شخص چھ سڑک پکن امس چھ واریا جلدی گسن چھ کو تان دور مگرم چھ ساڑھ کی ترائی تاچن چاک کین امیشن پتا کی وہ کلومیٹر پچھ قدل یون سچ چٹ سچ تاچ کام لجم تو سرات نو نو تیمو قدلی امیس ون ایک نفر دتنا سات یہ رکیو نہیں کی مگر رکو دمس کیا دلی تمس خبر یما دبن می دی ہوتا لفٹ تم سے کوچی گسن می اگ گن فلن جتن سے واپس پھیرن کیا اچ اچھی وہ کلومیٹر پت قدل چٹ کیا چھ چشی واپس یون ونی ایشامس نعمت اند خاطر کین تمس گژھنا نہ چیئر پت اگر وات خراب اس تیلے یہ بتھ بدھ بچو تو یت کیا گزرو میں مسا مسا واسو اس یتا نہ گسن چا کین سڑکی مز گاڑ تھا ون گنائی کبیر بو کو رات کس علاقہ پہاڑی علاقہ بہرحال دبو اوتان کے سومو ات پٹ کس لکڑ گاڑ نو اس تھا جتس گسن کھتوس لاکھ سی گاڑی بتھیلی وے تو تتے اس تھمت کم تان سومو پان اس گمت خبر کوت گاڑ درائی نا تھو گاڑ پر تت تت دوت قدما قدما پیدل کورنا گناہی کبیرہ کن کتان لکن وات نو دکھ یم اس تم سن ملکی تدن یہ سڑک عام سڑک اس تمس پزی تتن گاڑ تھو سائڈس ون اس تت نمبر لکھت کی نمبر آج لکھت پٹرول صبح وقت بہرحال دپنس ہے بچی قدل چٹت کیا چی یہ نعمت کن اللہ تعالیٰ فرمو اے میانو بندو اے جنو انسانو مرن پتہ مدانی معاشر تت آس یہ طوفان اس لیے تیاری کرو برونٹ بچن یہ نعمت کن یہ ون مے امہ موجوب کامہ دپ ہے تتہ دوسک تذکر دس تو یہ کت گئی نعمت نعمتن ہن تذکر کر اللہ تبارک تعالیٰ ہن تمن نعمتن تم گنزرو نا ونکس کی تتس فرصت آن ان شاء اللہ کن دس فرصت ساری نعمت گنزرو ولیمن خاف مقام ربی جنتان فبی ای آلائی ربکما تکذبان ذواتا افنان تمیک معنی کیا گو تشا جان پور مے کن آخری کلام یم نعمت یم گنزرائے پروردگارن ظاہری تو باطنی نعمت دنیای تو اخروی نعمت یمو مز ساری کھت بڑ نعمت پروردگارس نزدیک اس نزدیک نہ اس کا چھ پتہ اس نش گئی نعمت یہ مطلب چنا چنا گوس آسن مکانہ گوس آسن پارکہ گوس آسن وغیرہ یت کڑ ایک نادانن ون دپن ہے اس چھ پابندی لگام چھ رسول اکرم صلی اللہ علیہ وسلم بلا وجہ پابندی نوز باللہ من ذالک یعنی سوچ دپن مسلمان گھ آسن البتہ عید نماز گھ آسن پڑھن کس بی کھما حلو بی قہو بغیر کھانے یہ گو سون دین اسلام آسن یہ پابندی گھن آسن پڑھو پانچ نماز پتہ روزو روزدار پتہ کرو اچھن تہ کرو یہ سا حفاظت زی کرو حفاظت دانس مہ کرو کی ہم یہ چیز الگ یہ گھ آسن کیا نہ وچ کیا ونکس اکس نوجوانس ذہن نوز باللہ من یعنی سہ ون اس گھ آسن لہو لبس اجازت کیا دربار کرنس گھ آسن اجازت فلم وچنس گھ آسن اجازت یہ یس یہ دل سے چمہ تب گھ آسن اجازت اس گھ نہ پابندی آسنی کہین اس پابندی لگام محمد رسول اللہ صلی اللہ علیہ وسلم سبحان اللہ کیا خدا سن بندگی پابندی پانچ نماز کوتا مزہ نمازن مز سبحان اللہ بار بار انسان ڈک ترا پروردگارس برونٹ کن بی کس مشکلات اس نہ پانچے فرض کر پروردگارن آگو کلمہ پانچے پلر چھس نا حج حج کمس فرض ساس مز اکس کیا اس یتن بہت اگر ون ون کتان چھ حج فرض کہین بت تل اتو دب مت چھ حج فرض کہین اہن شہ لچ گھن نا تمہ خطر آن سات لچھ گو حج چھ بی زندگی مز اکہ لٹ کرن حج اللہ اللہ خیر صلاح یہ کس مشکل چھ امتس زکات خدائن دتس مال یوت ڈائی پرسنٹ ہتنس کس نا ٹیکس چھ لگان پنچ پنچ تر تر پرسنٹ اللہ تعالیٰ فرمو تر پرسنٹ دیو کیا دون ڈائی پرسنٹ زکات یہ کس مشکل کرن کیا چکس دستخط کرن کیا
سائن چھس کرن نوئی نوئی کرن سائن ہو چٹ پانے چھے کے بارک یا آج سے تراؤن موبیلی پیٹ نوئی نوئی کرن انگ جو سویت پتر بیتے ایسی بے وزو آستن یا باو وزو آستن کیوں بلس کن آستن یا بوت مات آستن کی کس مشک کر چھ انگ جو سویت کرن نوئی نوئی تراؤن یہ تیم کھانا اس تراؤن ہے کین دار لنگ اس تراؤن یہ چھ ٹھیک عبادت مگر کس مشک کر چاہتا ہمس مائی رمضان چھ وہر یہ ون بوجھ جس ایسی آسوا تم دو چھنے ناس ہو سویتے ایسی کام مسافر سفرس من چشین تاؤنی تاہن خدا رجن کہاں اس بیمار چھے چھنے تاؤنی پا دیجی پھی دیو کہاں اسی بڑھ نم تو ہور تم اس تنی کہیں تو وہیں کس مشک کچھ اچھ روز آخ نماز کیا تاتوہ چھوٹی کرید بنوٹ ہی کیا اس کتابن سنے لوگ محققین ہو 3% اس پڑھن امت صبح نماز کس 3% بیش ایج دبان اللہ تعالیٰ سنے مسئلہ چکنے حال کرن کہیں اس کیا چکنے راجی کسن گاسد راجی پروتی گارا اللہ تعالیٰ فرمائے اگر چونیس میں چیز چونیس اولادس کہ تاج میں 3 مارکس ان حتم انسکرس رب پھر اس چکا اچکا رجی کی ناراض نمیس ناراض باز کا سچ ناراض مسلم گاری کڑیت اندر بس یہ رب یہ گاری چھے سارے زائی چھے من چھے حتم انسی 3 نمبر ایمیت تو یہ لی مول تھی گو ناراض موج تھی گئی ناراض ماتا مال تھی گئی ناراض حسید گیس خوش سنوز بلائے پروردگار سنا حق سویکنا ناراض ایس گیسید دب یہ آخر زمان کے مسلمان ہو 3 مارکس ہے وہ تے کول حتم اس کیا جی صبح سے اسی 3 نفر ہمی تے کود مشید مز اڈیو پڑ گرے تو ہس من تھا اڈیو پڑ آفتاب کھشت اڈیو پڑ نگی ہی اڈیو پڑ نگی تو یا تو امت اس میں 3% فجر نماز پڑھن تے مطاعت کیا پہنی آزا میری اس نفر آگ دمنا تا تب ہی تو بربیتی ہس کی ہی ناس گام ہس پریشانی کیا تھا وارے دلیر نت پس برادر پوز منجی فجر نماز پڑھتا چکا پڑھن دپن نحس کیا اس یہ یہ روایت اس منس اس مزاق حدیث قدسی ہے اللہ تعالیٰ فرماون یا ابن آدم اے بنی آدم یہ صبح میری دربارس منز 4 رکعت پڑھ زو سنت زو فرض سنت ہے کو گھر تھی پڑھ 4 رکعت پڑھ پت گس پنی کامی سارے کامی زراوی سارے کامی اگر یور آخ نی کی اپری گو اخ فرمو دکن تو دولن لگے کت مجھے یہ روایت چھ اوتر ون ایک دپن نہس پوزی اس بو لوگس دکن تو دولن وں یہ پروردگارن فرمو زرکس صبح پنی مسجد میں کس مشکل چھ سارے کامی زراوی اس پروردگار بہرحال نعمتن تذکر کرو قران مجید اس مس ساری کھت بڑ نعمت اہم نعمت سٹا سنیامت یتنس شکر ہے کو کرت ممرزا سنیامت کرو گڈنس بیان الرحمن استعارف کنا اللہ تعالی بکوس چھس دنیا کے لوکو بہت سو سائیڈن پیٹ مہربان کیا چھس ایتن فرموک نا اللہ کیا اللہ نا الرحمن اما مہربان کیا سنا مہربانی کر ایس پیٹ جنن تو انسانن پیٹ کوس مہربانی کر پروردگارن فرمک علم القرآن بڑ مہربانی کریم پروردگارن تو رحمانن جنن تو انسانن پیٹ علم القرآن تم ہچنئی پانے قرآن مجید کیا ہچنئن نا تو چھا دھیان مے کن ساری کھت بڑ نعمت کس فرمو اللہ تعالیٰ سیودی کتھا چونٹ تش نعمتی ڈون تھی گئی نعمتی بادم تھی گئی نعمتی دودھ تو ماش گو نعمتی تم سی کس معرفت گھس خدا سب اتا یس قرآن پاک سیت گیس گیسا کن نا قرآن پاک وی اللہ تعالیٰ کس تہن مرتب کیا تہن شان کیا الملک القدوس السلام المومن المہیمن اللہ الصمد لم یلد ولم یولد ولم یکن لہ کفوان احد پروردگار سن معرفت گیس حاصل امی قرآن مجید سیت علم القرآن تم پروردگارن ہچنائی قرآن مجید کس ہچنون تی ونن وی کیا خلق الانسان اللہ تعالیٰ کور پود حضرت تو اچھا دھیان مے کن بظاہر گوس اللہ تعالیٰ فرماؤن الرحمٰن خلق الانسان اللہ تبارک تعالیٰ سٹھا مہربان تم کور انسان پود ون یل پود کورن ام پت تھون ان گٹ مز کیا علم القرآن پت ہچنون قرآن مجید مگر یہ کیا ترتیب کیا الرحمٰن علم القرآن آج چھ تریمس آیت کریمس مز خلق حضرت رحمان کر مہربانی انسان تو جناتن پہ کیا تم دس تعلیم قرآن مجید پود کور حضرت انسان اکس نفرس تش انسان ونان ہتس نفرس تش انسان ونان چھا
کن تتن تتن جمع تات کیا بجا جمع کی اسم جمع یہ واحدس پر تی گسن لاگو تو جماس پر سوال ات کس مراد خلق الانسان الف لام میں چھ کس انسان مراد ہے تی یہ مس متعلق اللہ تعالی نے فرمایا مہ ہشنو سو پارن قران کی مجید فرمایا اچ مراد انسانی کامل کیا انسانی کامل کو حضرت رسول اکرم صلی اللہ علیہ وسلم وہ کرو اس ترجمہ حضرت رحمان سید نی پیٹھ مہربان سید نی پیٹھ پود کرن انسانی کامل رسول تاجدار سسن پانے ہشنون سبق پانے ہشنون قران مجید سنکریوک فلا تنسا اس پر ناو سبق ون مجید گس ونزا دوستو امین نیام تو نفع کت کرتلو چدی کتا چھ اکی شخص چھ برونٹ کین خبر کتا نیام تو مگر تیلی کھے یلیمس میاد تو ٹھیک آش اگر خدا رچن میاد سی گڑ بڑو سی نیامت کر دیکھ دیمیس آسین آسین چھ جیسی کتا فرمو کہ یچ ساری کھو بڑ نیامت چھ یت امت اس اسی تیلی یلی امت ات قرآن پاک اس سید وابست روز جڑی اگر جڑی نہیں کین خدا دی نجات امیق مانے گو امی نیامت نیز گئی محروم ساس بجیلو ڈاکٹر اقبال صاحب اس گھر کلام کرن اللہ فرمو قوم تو قرآن سے ہے کیا قرآن رخصت قوم ہم سوم تو رمضان سے ہے رمضان رخصت سوم ہم فرمو مسلمان وجود چھ قرآن مجید سے کیم سید اگر قرآن مجید زندگی میں دراو قوم روز نہ کنی ہاں انسان روزن مگر لفظ قوم ہے کوس نہ ونیت تو قوم تو قرآن سے ہے مسلمان میں قوم کم سی جی قرآن رخصت قوم ہم قومی مکلیو پت پرمک سوم تو رمضان سے ہے سوم تو سوم گو روز فرن روز سے تیل یل ماہ رمضان یل ماہ رمضان ہی اس روز کے درود ماہ رمضان گو رخصت روز مکلیو تھائمہ کام پت نفل روزہ سکو الگ انفرادی عمل یم دم دینی ادار چھ دار العلوم چھ مکاتب چھ دوستو یہ چھ یہوے الرحمن علم القرآن اچ امچ کڑی اکھ سٹا خوش قسمتی چھ طالبان لڑکن ہند مدارس طلبان ہند مدارس چھ ون تہ واریہ الحمدللہ اور نیرن تہ چھ حفاظ علماء تمو مز الحمدللہ رب العالمین مگر طالباتن ہند مدارس چھ واریہ کم اور خوش نصیب چھ سہ علاقہ یت اللہ تعالیٰ نے امیک انتظام کور تمو خوش نصیب علاقوں منس یہ تہند علاقہ تہ یتن چھ دینی مدرسہ طالباتن ہند مدرس یت من الحمد للہ رب العالمین یہس تقریباً تروہن بچی یہ من مز آج حافظ کلام اللہ تڑو عالمیت تہ کرم کچھ خوش نصیبی اچھا حضرت پیر صاحب فرماو اس لبن لکھت آن جائے اصلی حضرت پیر صاحب نے قول تمو فرمو کہ مرد پڑا تو فرد پڑا مرد پڑا تو گبر متل سر سی ریل کیا تمہیں ریل تھا پتھر تھا چندس کیس چکس ہے ہاؤنی ریل بت تم سارے پتہ کتنے کیا اس مرد پڑا تو فرد پڑا عورت پڑی تو خاندان پڑا اخ زن پڑ گئی یہ پڑ خاندان گویا دن لفظن مز یم تروہ بچی چھن تروہ فرد یوت کی یم چھ تروہ خاندان چھا کن تو دین کت کٹ روز باقی دین روز تیلی باقی یل علم روز سانی زندگی مز قرآن مجید روز یم قرآن پاک پانچ حقوق لکھمت کتابن مز عظمت محبت اطاعت تلاوت اشاعت یل یم ساری حقوق پور کر مسلمان تمس کر اللہ تعالی بلندی عطا کامیابی عطا یت تت روایت اس میں پور تات مجھے یہ مانے اور اگر امی حقوق پور کرنے کی امتن اللہ تعالیٰ بچے انتل جو خبر کیا وچن کیا فرموک ان اللہ تعالیٰ یرفع بهذا الكتاب اقواما بے شک تو پیس پوٹ اللہ تبارک تعالیٰ کری بلند یہ میں قرآن پاک سید امت کے بے شمار کو امت اس خبر کہتا ہم بلندی کرے کرتا اور ان کے اقتدار کرے کرتا غلب کرے کرتا کامیابی کرے کرتا کام رینی کرے کرتا ساری چیز وَيَزَوْ بِهِ آخَرِينَ وَارِحَنْ گِرَائِ پَرْوَرْدِگَارِ نَوْزُ بِاللَّهِ مِنْ ذَالِ خدا نجات بِحَاذَ الْكِتَابِ اور سبب بن یہی کتاب سبب بن یہ برحال ونکی سے بیاکھ مجلس نکج مجلس انشاءاللہ نکاح تہ آس تر ست آن انعامات یمن بچن ہند یت والدین آسن اور تم پتہ دعا انشاءاللہ دعا تان کرو اس یہ
شرکت کرا دو آس مز تھی تس نماز تہ اللہ تبارک تعالیٰ دین ون عمل کرن توفیق کرو ون تھی ساری بند